دوٚپنَس، مےٚ حظ آیہِ راتھ حضرت ضحاک۔ پرٛٮ۪تھ أکۍ سُنٛد گرٕ گژھان۔ ییٚمہِ ساتہٕ وقت اوس میلان، سیٖر سُنٛد گرٕ اوس گژھان۔ اما دپان، ییٚمہِ ساتہٕ أمِس گژھُن آسہِ ہے، زانٛہہ اوس نہٕ کٲنٛسہِ وَنان، "آز گژھو أسۍ فلٲنۍ جایہِ۔" کیٛازِ نہٕ؟ یُتھ نہٕ تِمن پتہ لگہِ، یُتھ نہٕ تِمن تکلیف لگہِ۔ دپان، دۄہے گوٚو أکِس گرٕ سُنٛد، ووٚنُن پننٮ۪ن ہمراہن، "لوٗکن پٔکِو سا، آز چھُ فلٲنۍ جایہِ گژھُن۔" أمِس ٲسۍ مٲلِس زٕے نیٚچوۍ، یِم ٲسۍ دۄشوے شِہِرۍ۔ وۄنۍ ٲسۍ یِم بُڈٕ بٲژ زٕ، بُزرگ بٲژ زٕ۔ دپان، ییٚمہِ ساتہٕ رہبر معظم اور ووت، اَتہِ وُچھُن سٮ۪ٹھاہ استقبال۔ دپان، أمۍ أنۍ یِم پنٕنۍ نازک، یِم زن رہبر معظمس سۭتۍ چھِ آسان۔ دوٚپنَس، "تۄہہِ کیٛازِ چھُ یِمن ووٚنمُت، مےٚ چھُ آز ووٚنمُت؟" پرٛٮ۪تھ کانٛہہ چھُ وَنان، "نہ حظ، اَسہِ چھُنہٕ ووٚنمُت۔ جناب، اَسہِ چھُنہٕ ووٚنمُت یِمن، اَسہِ چھُنہٕ ووٚنمُت۔" دَپان، أمۍ أنۍ یِم نوازِش یِم بٲژ۔ ووٚنُن أمۍ سٕنٛزِ ماجہِ، "ژےٚ کِتھ پٲٹھۍ کوٚرُتھ فِکرِ مےٚ چھُ آز یور یُن؟ تۄہہِ چھُو تکلیٖف پانَس منٛز۔" دوٚپنَس، "مےٚ حظ آیہِ راتھ حضرت ضحاک۔" دوٚپنَس، "آز چھُے میٲنِس فرزندَس یور۔" بے شک تٔمِس تہِ آسہِ تَمہِ ساتہٕ حضرت ضحاک آمُت۔ وَلہٕ میٛانہِ حسین ثانی، مےٚ کَتہِ یی ہے تاب بازِ چانہِ۔ آز تہِ چھُ کربلا چلان۔ یَتھ اُمتس منٛز۔ اما یہِ سورُے کربلا وُنِس تامَتھ یہِ کٔمۍ تھوٚو زِندٕ؟ بعد از امام حسین، اولیاء مقرب۔